اُمت چہِ ماجہِ ووٚن اَمہِ ساتہٕ عظیٖم جملہٕ، ماجو، اَتھ جملس پٮ۪ٹھ کٔرۍزیو عمل۔ تُہنٛدٮ۪ن گرن ہٕنٛدۍ حالات روزن بہتر، گرن اندر یی سکوٗن انشاءاللہ۔ اُمت چہِ ماجہِ وٕچھِو جملہٕ کیٛاہ ووٚن۔ دوٚپنس، اگر حض بہٕ ونہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ یا رسول اللہ، تُہۍ ما کٔرِہُم پژھ؟ سبحان اللہ۔ اگر حض بہٕ ونہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ، تُہۍ ما کٔرِہُم پژھ؟ بہٕ حض اپناوے سُے نسخہٕ یُس اپنوو یعقوب علیہ السلامن، ییٚلہِ تس روو یوسف علیہ السلام۔ حدیثن اندر چھُ آمُت، حضرت عائشہ رضی اللہ تعالیٰ عنہس لٔج اکہِ دۄہ تہمت۔ تہمت لٔج۔ اتھ تہمتس اندر ٲسۍ پنٕنۍ تہِ کینٛہہ ملوث۔ وۄپرن ہُنٛد اوس نہٕ گِلہٕ، مگر پنٕنۍ تہِ ٲسۍ اتھ اندر کینٛہہ۔ رسول کریم صلی اللہ علیہ وسلم گٔے پننہِ گرٕ واجنہِ ناراض۔ پننہِ گرٕ واجنہِ گٔے ناراض۔ حضرت عائشہ رضی اللہ تعالیٰ عنہ کرن بیان، دپان، وۄنۍ چھِنہٕ تِتھ پٲٹھۍ مےٚ کُن توجہ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ دِوان ٲسۍ، یِتھ پٲٹھۍ مےٚ سۭتۍ محبت ورتاوان ٲسۍ۔ وۄنۍ چھِنہٕ تِتھ پٲٹھۍ توجہ دِوان کینٛہہ، تِتھ پٲٹھۍ چھِنہٕ محبت مےٚ سۭتۍ ورتاونہٕ یِوان کینٛہہ۔ اَکہِ دۄہ کوٚر مےٚ عرض، اگر حض تۄہہِ میون ییٚتہِ بِہُن ناگوار چھُ باسان، تیٚلہِ دیٖتو مےٚ اجازت، کینٛہہ کالہٕ خٲطرٕ گژھٕ بہٕ مٲلۍ سُنٛد گرٕ۔ مول تہِ چھُنہٕ عام شخص، مول چھُ ابو بکر صدیق رضی اللہ عنہ، نبی کریم صلی اللہ علیہ وسلم سُنٛد یارِ غار، خاص یار رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ نبی کریم صلی اللہ علیہ وسلم فرموس، عائشہ، فی الحال گژھ ژٕ مٲلۍ سُنٛدُے گرٕ۔ دپان عائشہ رضی اللہ تعالیٰ عنہا، یہِ اوس میانہِ خٲطرٕ واریاہ گوٚبۍ الفاظ ٲسۍ یہِ۔ بہٕ وٲژٕس پننِس مٲلۍ سُنٛد گرٕ۔ ییٚلہِ گرٕ وٲژٕس، بہٕ گٔیَس بٮ۪مار، مےٚ ہیوٚت بستر۔ واریاہ دۄہ گُزرے، مےٚ آو نہٕ خبرِ تہِ رسول کریم صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ گٔیَس واریاہ پریشان۔ اَکہِ دۄہ آیہِ والدین مےٚ نِش، بہٕ لٔجِس پننٮ۪ن والدینن وننہِ۔ مےٚ ووٚن پننِس مٲلِس ابو بکر صدیق رضی اللہ عنہ، مےٚ دوٚپمس، آبا جان، ژےٚ چھے میون کردار پتہ، ژٕے چھُکھ سورُے زانان میٲنِس کردارس متعلق، ژٕے کر تہٕ سفٲرِش مےٚ رسول کریم صلی اللہ علیہ وسلمن نِش۔ تِمن ؤنۍتو تُہی، دٔپۍتوکھ، عائشہ رضی اللہ عنہا چھِ کردار واجِنۍ، یہِ چھِ تہمت أمِس پٮ۪ٹھ۔ ابو بکر صدیق رضی اللہ عنہ سٕنٛدِ یتھ وفادٲری کرہاو پنٕنۍ زُو قربان۔ دوٚپنس، گوٚبرا، مےٚ چھِ پتہ ژٕ چھکھ کردار واجِنۍ، مگر مےٚ کتہِ چھُ جُرت، مےٚ کتہِ چھُ جُرت بہٕ کرٕ سفٲرِش ژےٚ از دربارِ رسول صلی اللہ علیہ وسلم۔ بہٕ ہٮ۪کہٕ نہٕ نبی علیہ السلامس ؤنِتھ۔ امہِ پتہٕ ووٚنُن پننہِ ماجہِ، اے امی جان، ژےٚ چھے پتہ، ژےٚ بہٕ رٔچھمٕژ چھَسَتھ، ژےٚ مےٚ تربیت چھَتھ کٔرمٕژ، ژےٚ چھُے میون کردار عیاں، ژٕے وَن۔ تٔمۍ ووٚننَس، کوٗرِ، مےٚ کَتہِ چھُ طاقت، بہٕ کَرَے ژےٚ سُفٲرِش از دربارِ رسول صلی اللہ علیہ وسلم، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ عائشہ رضی اللہ عنہا کران بیان، پتہٕ گُزریو واریاہ وقت، اَکہِ دۄہ آو مےٚ خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پیٚیہِ دوٗرے نظر، اورٕ وٕچھ مےٚ پکان رسول کریم صلی اللہ علیہ وسلم۔ مےٚ نرمیو دل، مےٚ گٔے چشمہٕ نرم، چشمو گوٚو اوش جٲری۔ رسول کریم صلی اللہ علیہ وسلم وٲتۍ نزدیٖک، زٕ کتھٕ ونکھ۔ گۄڈٕنِچ کتھ ؤنِکھ، اے عائشہ رضی اللہ عنہا، اگرے ژےٚ کینٛہہ خطا چھُے گوٚمُت، ژٕ وَن۔ اگر کینٛہہ تقصیٖر چھُے گوٚمُت، ژٕ وَن۔ اللہ تعالیٰ سٕنٛدِ دربار گژھکھ نٲدِم، اللہ تعالیٰ سٕنٛدِ دربار کرکھ استغفار، یقیناً کری اللہ تعالیٰ ژےٚ توبہٕ تہٕ استغفار قبوٗل، اگر گوٚمُت چھُ کینٛہہ۔ نتہٕ گوٚو، اگر ژےٚ پٮ۪ٹھ یہِ تہمت چھِ آمٕژ لاگنہٕ، تیٚلہِ تھاو یاد، عنقریب کرِ چٲنۍ برات نٲزِل ربِ کائنات۔ اُمت چہِ ماجہِ ووٚن اَمہِ ساتہٕ عظیٖم جملہٕ، ماجو، اَتھ جملس پٮ۪ٹھ کٔرۍزیو عمل۔ تُہنٛدٮ۪ن گرن ہٕنٛدۍ حالات روزن بہتر، گرن اندر یی سکوٗن انشاءاللہ۔ اُمت چہِ ماجہِ وٕچھِو جملہٕ کیٛاہ ووٚن۔ دوٚپنَس، اگر حض بہٕ وَنہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ یا رسول اللہ، تُہۍ ما کٔرِہُم پژھ؟ سبحان اللہ۔ اگر حض بہٕ وَنہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ، تُہۍ ما کٔرِہُم پژھ؟ بہٕ حض اپناوے سُے نسخہٕ یُس اپنوو یعقوب علیہ السلامن، ییٚلہِ تس روو یوسف علیہ السلام۔ ییٚلہِ یعقوب علیہ السلامس روو پنُن نیٚچو حضرت یوسف علیہ السلام، ییٚلہِ وورٕ بٲے شام پٔتۍ آیہِ، تِم آیہِ ودان ودان، تِمو دوٚپ، بوے کھیوٚو راموے، یوسف علیہ السلام کھیوٚو۔ یعقوب علیہ السلامس گوٚو نہٕ نیٚچوٮ۪ن ہٕنٛدِ کتھِ پٮ۪ٹھ یقیٖن۔ مگر دوٚپنکھ، گوٚبرو، بہٕ اپناو سُے نسخہٕ، ییٚمہِ نسخٕچ مےٚ تلقیٖن کرن ربِ کائنات۔ انما اشکو بثی و حزنی الی اللہ۔ بہٕ چھُس سٲری غم تہٕ ہم کران حوالہٕ کٔمِس؟ اللہ تعالیٰ ہس۔ بہٕ چھُس تٔمۍ سٕے پُشراوان۔ فصبر جمیل واللہ المستعان علی ما تصفون۔ بہٕ کرٕ صبر، صبرٕے چھُ میانہِ خٲطرٕ بہتریٖن حل۔ عائشہ رضی اللہ عنہا کران بیان، دپان، بہٕ حض اپناوٕ یِہوٚے نسخہٕ، انما اشکو بثی و حزنی الی اللہ۔ بہٕ حض کرٕ یِم پنٕنۍ غم تہٕ ہم حوالہٕ اللہ تعالیٰ ہس، بہٕ پُشراوٕ تٔمۍ سٕے۔ بہٕ کرٕ صبر، اللہ تعالیٰ دی مےٚ اتھ پٮ۪ٹھ اجر انشاءاللہ۔ نبی کریم صلی اللہ علیہ وسلم چھِ أتھۍ مجلس منٛز، وحی ہٕنٛز کیفیت گٔے طٲری، وحی ہٕنٛدۍ آثار گٔے نمودار۔ اللہ تعالیٰ ہن کوٚر قرآنِ مقدسس منٛز آیت نٲزِل، ربن کوٚر قرآنِ مجید نٲزِل۔ عائشہ رضی اللہ تعالیٰ عنہس دِژ بشارت ربِ کائناتن، اے محمد صلی اللہ علیہ وسلم، یہِ حض چھے تہمت آمٕژ لاگنہٕ عائشہ رضی اللہ تعالیٰ عنہس۔ یِم حض چھِ بری امہِ گۄناہ نِش۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل۔ رسول کریم صلی اللہ علیہ وسلم ووٚن گھر واجنہِ، عائشہ، ابشر، خۄش گژھ۔ اللہ تعالیٰ ہن کٔرٕے ستو آسمانو پٮ۪ٹھ چٲنۍ برات نٲزِل۔ ژٕ چھکھ بری امہِ گۄناہ نِش۔ مول ووٚتھ یورٕ، دوٚپُن، گوٚبرٕ، موج ؤژھ یورٕ، دوٚپُن، گوٚبرٕ، ووٚتھ کر رسول کریم صلی اللہ علیہ وسلم سٕنٛز شُکر گُزٲری۔ عائشہ رضی اللہ عنہن ووٚنُکھ، بہٕ کیازِ کرٕ أمۍ سٕنٛز شُکر گُزٲری؟ بہٕ کرٕ تٔمۍ سٕنٛز شُکر گُزٲری، ییٚمۍ میٲنۍ برات کٔر نٲزِل ستو آسمانو پٮ۪ٹھ۔ یعنی بہٕ کرٕ اللہ تعالیٰ سٕنٛزٕے شُکر گُزٲری۔ امہِ منٛز یُس اہم نۄقطہٕ چھُ، سُہ گوٚو، عائشہ، اگر گوٚو کینٛہہ، توبہٕ کر، استغفار کر، نٲدِم گژھ اللہ تعالیٰ سٕنٛدِ دربار۔ گوٚو، توبہٕ کرُن چھُ پیغمبرانِ عظامن ہُنٛد طریٖقہ کار روٗدمُت۔ اسہِ تہِ پزِ یہِ طریٖقہٕ اپناوُن۔ اسہِ پزِ پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ، اسہِ پزِ پننٮ۪ن گۄناہن پٮ۪ٹھ نٲدِم گژھُن۔